اسلام علیکم دوستو، امید چھِ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٹھیٖک پٲٹھۍ۔ دوستو، یُس اَسہِ أزیُک ٹاپِک چُنمُت چھُ سُہ چھُ بیٛاکھ اَکھ ماڈل آگزِلری یَتھ أسۍ وَنان چھِ کٔٹ۔ آز یَژھو أسۍ یہِ زانُن کہِ یُس یہِ کوٚٹ چھُ اَمِچ کیٛاہ فنٛگشنیلِٹی چھِ، اَمِکۍ کیٛاہ یوٗزِز چھِ، اَمِچ کیٛاہ یوٗٹِلِٹی چھِ، اَمِکۍ کیٛاہ اِستعمالات چھِ۔ یُس یہِ کوٚٹ آسان چھُ، گۄڈنِچ کَتھ چھِ یہِ کہِ یُس أسۍ کین ماڈل آگزِلری یوٗز کَران چھِ، تَمِچ پاسٹ فارم چھِ آسان کُٹ۔ گوٚو گۄڈنٮ۪تھ گٔے اَسہِ یہِ کَتھ کٕلیَر کہِ کُڈ چھُ آسان پاسٹ فارم کینٕچ۔ یُس أسۍ ماڈل آگزِلری کین کَران چھِ یوٗز، اگر اَسہِ تَمہِ کُے آسہِ ہاوُن پاسٹ فارم، تَمہِ ساتَن چھِ أسۍ کَران استعمال کُڈ۔ فار ایٚگزامپٕل، أسۍ لیکھو سٮ۪نٹٮ۪نٕس اَکھ یِتھ کٔنۍ: آی کُڈ ڈوٗ دیٹ، میں وو کَر سکتا تھا۔ یہِ سٮ۪نٹٮ۪نٕس چھُ اَصلی کَمہِ سٮ۪نٹٮ۪نٕس چھُ یہِ پاسٹ سٮ۪نٹٮ۪نٕس؟ آی کین ڈوٗ دِس چھُ سٮ۪نٹٮ۪نٕس اَکھ، تَمی سٮ۪نٹٮ۪نسُک چھُ پاسٹ سٮ۪نٹٮ۪نٕس آی کُڈ ڈوٗ دیٹ۔ اوکے، گوٚو ییٚتٮ۪ن گوٚو اَسہِ پوٗرٕ پٲٹھۍ کٕلیرِفاے کہِ ییٚمہِ ساتَن اَسہِ کین آسہِ یوٗز کَرُن تہٕ اَسہِ آسہِ پَتہٕ تَمی کینٕچ پاسٹ فارم ہاوٕنۍ، سۄ چھِ أسۍ رِپرٛزنٛٹ کَران کُڈٕ سۭتۍ۔ اوکے، گوٚو نٹشیلَس منٛز گٔے اَسہِ یہِ کَتھ کٕلیَر ییٚتٮ۪ن کہِ کُڈ چھُ آسان، گۄڈنِچ کَتھ چھِ یہِ کہِ کُڈ چھُ آسان پاسٹ فارم کینٕچ۔ اوکے، تہٕ اَمِچ دوٚیِم فَنٛگشَن کیٛاہ چھِ؟ ییٚمہِ ساتَن اَسہِ کانٛہہ ایبِلِٹی آسہِ ہاوٕنۍ، کانٛہہ صلٲحیت آسہِ ہاوٕنۍ، مگر کَر ماضِیَس منٛز، پاسٹَس منٛز، یعنی پاسٹٕچ آسہِ اَسہِ کانٛہہ ایبِلِٹی ہاوٕنۍ، کانٛہہ صلٲحیت ہاوٕنۍ، کانٛہہ کیپیبِلِٹی ہاوٕنۍ، کانٛہہ کیپیسِٹی ہاوٕنۍ، کانٛہہ پوٹٮ۪نشَل ہاوُن یا کیلِبَر ہاوُن، ٹھیٖک چھا؟ بہرحال چھِ یِمَن سارنٕے کُن یہِ معنی، تہٕ یعنی کانٛہہ قوت، کُنہِ قوتُک کَرُن اِظہار، کُنہِ صلٲحیتُک کَرُن اِظہار، مگر پاسٹَس منٛز۔ تَمہِ ساتَن تہِ چھِ أسۍ کَران استعمال پاسٹ فارمہِ منٛز کُس کُدُے۔ اوکے، کہنے کا مقصد یہِ ہے کہِ ییٚمہِ ساتَن اَسہِ پاسٹ ایبِلِٹی آسہِ ہاوٕنۍ یا پاسٹ کیلِبَر آسہِ ہاوُن یا پوٹٮ۪نشَل آسہِ ہاوُن پاسٹُک، تَمہِ ساتَن تہِ چھِ أسۍ استعمال کَران یِہوٚے کُڈ۔ اوکے، فار ایٚگزامپٕل سٮ۪نٹٮ۪نٕس لیکھو أسۍ: اِن مَے یَنٛگَر ڈیز آی کُڈ رَن ویری فاسٹ۔ ییٚلہِ بہٕ جوان اوسُس، یعنی جوٲنی ہِنٛدٮ۪ن دۄہَن، اوسُس بہٕ پَکان واریاہ فاسٹ۔ اوکے، گوٚو ییٚتٮ۪ن چھِ أسۍ ہاوان پاسٹ ایبِلِٹی، پاسٹ کیپیبِلِٹی، پاسٹ صلٲحیت، پاسٹ قوت، قوتُک کَران اِظہار، تہٕ سُہ کَمہِ سۭتۍ چھِ أسۍ ہاوان؟ سُہ چھِ أسۍ ہاوان اَمی کُڈٕ سۭتۍ۔ اوکے، گوٚو کُڈَس مُتعلِق گٔے اَسہِ زٕ کَتھٕ کٕلیَر۔ گۄڈنِچ کَتھ ؤنۍ مےٚ یہِ کہِ کُڈ چھُ آسان پاسٹ فارم کینٕچ، یعنی ییٚمہِ ساتَن أسۍ کین کَرون وٕنکٮ۪نَس پرٛزَنٛٹَس منٛز استعمال، تہٕ اَسہِ آسہِ اَمی کینُک پَتہٕ پاسٹ ہاوُن، تَمہِ ساتَن چھِ أسۍ استعمال کَران کُڈ کینہٕ بَدَل۔ دوٚیِم کَتھ کٔر مےٚ تۄہہِ عرض، ییٚمہِ ساتَن اَسہِ آسہِ ہاوٕنۍ پاسٹٕچ کانٛہہ ایبِلِٹی یا کانٛہہ کیپیبِلِٹی، کانٛہہ صلٲحیت، کانٛہہ قوت، کانٛہہ طاقت، سُہ تہِ چھِ أسۍ تَمیُک اِظہار کَران کُڈٕ سۭتۍ۔ سٮ۪نٹٮ۪نٕس زٕ لیکھ مےٚ تۄہہِ برونٛہہ کَنہِ، تہٕ مےٚ چھُ اُمید تۄہہِ آسَن یِم پوٗرٕ پٲٹھۍ کٕلیَر گٔمٕتۍ، یِم آسَن تۄہہِ اَنڈَرسٕٹینٛڈ گٔمٕتۍ ٹھیٖک پٲٹھۍ۔ ترٛیٚیِم کَتھ یۄس اَتھ کُڈَس مُتعلِق چھِ، سۄ چھِ یہِ کہِ ییٚمہِ ساتَن اَسہِ کانٛہہ پاسِبِلِٹی آسہِ، پاسِبِلِٹی ہُنٛد اِظہار آسہِ کَرُن، سۄ پاسِبِلِٹی تہِ چھِ أسۍ ہاوان کُڈٕ سۭتۍ۔ مگر بہٕ کَرٕ تۄہہِ سۭتی یہِ تہِ عرض کہِ مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ پٔتمِس لیکچَرَس منٛز کہِ کینَس سۭتۍ تہِ چھِ أسۍ ہاوان پاسِبِلِٹی، مگر یۄس پاسِبِلِٹی أسۍ کُڈٕ سۭتۍ ہاوان چھِ، سۄ چھےٚ ہَنا آسان اَکھ رَژھا کَم پَہمَتھ بَمُقابلَے کین، یعنی کینٕچ پاسِبِلِٹی چھِ آسان تھوڑا سٕٹرٛانٛگَر تہٕ کُڈٕچ پاسِبِلِٹی چھِ آسان تھوڑا ویٖکَر اِن کَمپیرِزَن ٹُو کین۔ اوکے، تہٕ بہرحال تُہۍ وٕچھِو سٮ۪نٹٮ۪نٕس: یوٗ کُڈ ڈوٗ اِٹ اِف یوٗ ٹرٛایڈ ہاڈ۔ اوکے، آپ یہ کَر سکتے تھے اگر آپ کوٗشِش کَرتے۔ اوکے، گوٚو اَتٮ۪ن تہِ چھِ أسۍ ہاوان پاسِبِلِٹی، یعنی کَر سکتے تھے۔ اوکے، تو کہنے کا مقصد یہِ ہے کہِ ییٚمہِ ساتَن اَسہِ پاسِبِلِٹی ہُنٛد اِظہار آسہِ کَرُن، یعنی کانٛہہ چیٖز سَپدنُک آسہِ اَسہِ ہاوُن، تَمہِ ساتَن تہِ چھِ أسۍ استعمال کَران یِہوٚے کُٹ۔ مگر فرق چھِ یِژٕے، یہِ پاسِبِلِٹی چھِ آسان ہَنا اَکھ رَژھا ویٖک، کَمہِ پاسِبِلِٹی کھۄتہٕ؟ کین چہِ پاسِبِلِٹی کھۄتہٕ، یعنی ییٚمہِ ساتَن أسۍ کین کَرون استعمال پاسِبِلِٹی خٲطرٕ، سۄ پاسِبِلِٹی چھِ آسان سٕٹرٛانٛگَر ایز کَمپِیٲڈ ٹُو پاسِبِلِٹی
represented by the modal auxiliary could. Okay? مےٚ چھُ پوٗرٕ اُمید اِنشاء اللہ تُہۍ ٲسِو یِم کَتھٕ ٹھیٖک پٲٹھۍ سَمجھان. وۄنۍ وٕچھِو تُہۍ اَمِچ بیٛاکھ فَنٛگشنیلِٹی کیٛاہ چھِ. سۄ چھِ یہِ کہِ ییٚمہِ ساتَن اَسہِ کٲنٛسہِ بَڑٕ اَدبہٕ سان, نرمی سان, لَچکدٲری سان, پیار تہٕ محبت سان کینٛہہ پِرٛژھُن آسہِ, تَمہِ ساتَن تہِ چھِ أسۍ استعمال کَران ماڈل آکسِلری کُڈ. یعنی کٲنٛسہِ آسہِ اَسہِ بَڑٕ مودبانہٕ, بَڑٕ مُخلِصانہٕ, بَڑٕ نرمی سانَتھ کینٛہہ پِرٛژھُن, کینٛہہ کانٛہہ چیٖز یہِ ہَسا کُنہِ چیٖزَس مُتعلِق کینٛہہ زانکٲری حٲصِل کَرٕنۍ یا کینٛہہ مُختلِف کینٛہہ سوالات آسَن, تِم سٲری چیٖز تِمَن سارنٕے چیٖزَن ہُنٛد اِظہار تہِ ہٮ۪کو أسۍ کٔرِتھ بیٚیہِ اَمی کُڈٕ سۭتۍ. اوکے, تہٕ گوٚو اَتٮ۪ن گوٚو اَسہِ کٕلیَر کہِ یہِ ہَسا یُس یہِ کُڈ آسان چھُ یہِ ہٮ۪کو نہٕ أسۍ پُلایِٹ کۄسچَنو خٲطرٕ تہِ استعمال کہِ تَمہِ ساتہٕ اَسہِ پُلایِٹ کۄسچنِنٛگ آسہِ کَرٕنۍ, بَڑٕ نرمی سان آسہِ کانٛہہ چیٖز پِرٛژھُن, تَمہِ ساتَن تہِ چھِ أسۍ استعمال کَران یِہوٚے کُڈ. اوکے, مےٚ چھِ پوٗرٕ اُمید اِنشاء اللہ تُہۍ ٲسِو یِم کَتھٕ ٹھیٖک پٲٹھۍ اَنڈَرسٹینٛڈ کَران. أتھۍ دوران کَرو تۄہہِ یہِ رِکویسٹ کہِ یۄس یہِ سٲنۍ چَنَل شاہ اِشفاق چھِ یوٗٹیوٗب چَنَل, یہِ کٔرِو تُہۍ سَبسکرٛایب, لایِک, کَمٮ۪نٛٹ تہٕ شِیَر, تہٕ بیٚیہِ کٔرِو تُہۍ بیل آیکان پرٛٮ۪س تاکہِ تۄہہِ تام آسَن واتان سانٮ۪ن نَیَن ویٖڈیوَن ہِنٛز نوٹِفِکیشَن ٹھیٖک پٲٹھۍ, تہٕ ہرگاہ تُہۍ یہِ شِیَر کٔرِو تہٕ تَمہِ سۭتۍ تہِ گژھن باقٕے یِم زَن اَتھ سامعیٖن آسَن, وٕچھَن وٲلۍ آسَن, تِم تہِ گژھن اَمہِ سۭتۍ مُستفیٖد, تِمَن تہِ واتہِ فٲیدٕ. سون چھُ یُتُے غرض کہِ یِم زَن اَسہِ گرٛیمرَس منٛز کینٛہہ کَمپٕلٮ۪کٕس گرٛیمٮ۪ٹِکَل اِشوٗز چھِ اَسہِ یِوان یا اوٚوَرآل یُس زَن اِنٛگلِش گرٛیمَر چھُ سُہ کَرون أسۍ کوٗشِش ٹھیٖک پٲٹھۍ اَنڈَرسٹینٛڈ کَرنٕچ. تہٕ گۄڈنٮ۪تھ چھُس بہٕ یی عرض کَران تۄہہِ کہِ یِم چیٖز چھِ اَسہِ پوٗرٕ پٲٹھۍ گۄڈٕ کَمپرٛہٮ۪نٛڈ کَرٕنۍ, اَنڈَرسٹینٛڈ کَرٕنۍ پوٗرٕ پٲٹھۍ, پَتہٕ چھِ یِم کَرٕنۍ ذہن نِشیٖن. یعنی گۄڈٕ چھُ یِمَن ہُنٛد فہم کَرُن اَسہِ پوٗرٕ پٲٹھۍ حٲصِل, پَتہٕ چھِ یِم کَرٕنۍ ذہن نِشیٖن, یعنی پوٗرٕ پٲٹھۍ چھِ یاد تھاوٕنۍ, تہٕ پَتہٕ چھِ یِمَن ہِنٛز اَسہِ کَرٕنۍ مَشق, یعنی ایٚکزَرسایز چھِ اَسہِ یِمَن ہِنٛز ٹھیٖک پٲٹھۍ کَرٕنۍ, تہٕ وارٕ وارٕ گریجؤلی کَرو أسۍ پوٗرٕ پٲٹھۍ ڈِویلَپ کٕلَچ اِنٛگلِش لینٛگویج پٮ۪ٹھ, تہٕ أسۍ ہٮ۪کو اِنٛگلِش وِد فٕلَوَنسی اَصٕل پٲٹھۍ سپیٖک کٔرِتھ. بہٕ اوسُس تۄہہِ عرض کَران یُس زَن یہِ کُڈ چھُ اَمِچ کیٛاہ کیٛاہ فَنٛگشنیلِٹیٖز چھِ. گۄڈنِچ فَنٛگشَن کٔر مےٚ تۄہہِ عرض کہِ ییٚمہِ ساتَن اَسہِ کین آسہِ ہاوُن پاسٹَس منٛز تَمہِ ساتَن چھِ أسۍ استعمال کَران کینہٕ بَدَل کُڈ, یا دوٚیمٮ۪ن لفظَن منٛز وَنو أسۍ کُڈ چھِ آسان کینٕچ پاسٹ فارم. اوکے, تہٕ دوٚیِم کَتھ کٔر مےٚ تۄہہِ عرض کہِ ییٚمہِ ساتَن اَسہِ پاسٹٕچ آسہِ ہاوٕنۍ ایبِلِٹی, کیپیسِٹی, کیپیبِلِٹی, صلٲحیت, طاقت, پوٹینشَل, کیلِبَر, قوت, تِم سٲری چیٖز چھِ أسۍ کَران رٮ۪پرٛزَنٛٹ, تِمَن ہُنٛد اِظہار چھِ أسۍ کَران اَمی ماڈَل آکسِلری کُڈٕ سۭتۍ. تہٕ سٮ۪نٹٮ۪نٕس چھُ تۄہہِ برونٛہہ کَنٮ۪تھ, تہٕ سٮ۪نٹٮ۪نسَن اگر تُہۍ غور کٔرِو تہٕ تۄہہِ گژھِ کَتھ پوٗرٕ پٲٹھۍ کٕلیرِفاے. تہٕ ترٛیٚیِم کَتھ یۄس زَن مےٚ تۄہہِ عرض کٔر کُڈَس مُتعلِق, سۄ چھےٚ یہِ کہِ اَمہِ سۭتۍ چھِ أسۍ ہاوان پاسِبِلِٹی تہِ. مگر مےٚ کوٚر تۄہہِ سۭتۍ سۭتۍ یہِ عرض کہِ یۄس کُڈٕچ پاسِبِلِٹی آسان چھِ سۄ چھِ آسان ہَنا ویٖک کَمہِ نِش, کین چہِ پاسِبِلِٹی نِش. یعنی یۄس أسۍ کینہٕ سۭتۍ پاسِبِلِٹی ہاوان چھِ سۄ چھِ آسان مضبوٗط, تھوڑا سٕٹرٛانٛگَر کَمہِ نِش, کُڈٕچہِ پاسِبِلِٹی کھۄتہٕ. تہٕ گوٚو بہرحال اَتٮ۪ن گوٚو اَسہِ ییٚتہِ کٕلیَر کہِ اگر اَسہِ پاسِبِلِٹی آسہِ تھوڑا ویٖک پاسِبِلِٹی ہُنٛد اِظہار آسہِ کَرُن, سۄ ہٮ۪کو نہٕ أسۍ رٮ۪پرٛزٮ۪نٛٹ کٔرِتھ, سُہ ہٮ۪کو نہٕ أسۍ ہٲوِتھ کُڈ کہِ ذٔریعہِ. اوکے, تہٕ یۄس اَتھ بیٛاکھ فَنٛگشَن چھِ سۄ کٔر مےٚ تۄہہِ یارٕز کہِ یہِ یُس یہِ کُڈ چھُ یہِ چھِ أسۍ استعمال کَران ییٚمہِ ساتَن اَسہِ آسان چھِ ہاوٕنۍ پُلایِٹ رِکوِزِشَن یا پُلایِٹ کوسچِنِنٛگ, یعنی بَڑٕ مودبانہٕ اَندازَس منٛز, بَڑٕ مُخلِصانہٕ اَندازَس منٛز, بَڑٕ اِنکِسٲری عٲجزی تہٕ نرمی سان ییٚمہِ ساتَن اَسہِ کینٛہہ سوالات چھِ آسان کَرٕنۍ یا کینٛہہ گُزٲرِشات چھِ آسان کَرٕنۍ یا کینٛہہ درخواست چھِ آسان کَرٕنۍ, تَمہِ ساتَن تہِ ہٮ۪کو نہٕ أسۍ کُڈ استعمال کٔرِتھ. اوکے, مِثال کے طور پَر سٮ۪نٹٮ۪نٕس چھُ اَسہِ برونٛہہ کَنۍ کُڈ یوٗ پٕلیٖز ٹیک می ٹُو دِ آفِس. گوٚو اَتھ سٮ۪نٹٮ۪نٕس منٛز کیٛاہ چھِ أسۍ کۄس مٮ۪سیج چھِ أسۍ کَران کانوے, یہِ کہِ ہے اگر کُڈ یوٗ پٕلیٖز ٹیک می ٹُو دِ آفِس, کیٛاہ ژٕ ہٮ۪ککھٕ مےٚ یہِ آفِسَس تام نِتھ. گوٚو اَتھ منٛز چھِ أسۍ بَڑٕ مودبانہٕ اَندازَس منٛز, بَڑٕ مُخلِصانہٕ اَندازَس منٛز, بَڑٕ نرمی سانَتھ یہِ ہَسا یہِ کَمہِ تام چیٖزُک درخواست کَران. اوکے, گوٚو ییٚمہِ ساتَن اَسہِ یہِ درخواست آسہِ کَرُن بَڑٕ نرمی سان, تہٕ
تہٕ تَمہِ ساتَن تہِ چھِ أسۍ یا کُنہِ ساتَن آسہِ اَسہِ پنٛنہِ کُنہِ حاجتُک اِظہار کَرُن تہٕ تَمہِ ساتَن تہِ ہٮ۪کو أسۍ کُڈ اِستعمال کٔرِتھ. اوکے, یِم آسہٕ کینٛہہ فنٛگشنیلِٹیٖز, کینٛہہ یوٗٹِلِٹیٖز, کینٛہہ یوٗزِز کینٛہہ اِستعمال کُڈٕکہِ. تہٕ مےٚ چھِ پوٗرٕ اُمید اِنشاء اللہ تۄہہِ آسَن ٹھیٖک پٲٹھۍ یِم کَتھٕ اَنڈَرسٹینٛڈ کٔرمٕژ. ساروی کھۄتہٕ اِمپاٹَنٛٹ چیٖز چھُ یہِ کہِ اَسہِ چھُ گۄڈٕ آیڈیا آسان پوٗرٕ کَمپرٛہٮ۪نٛڈ کَرُن, پوٗرٕ تَمیُک فہم حٲصِل کَرُن, پوٗرٕ سُہ سَمجھُن, تَمہِ پَتہٕ سُہ ذہن نِشیٖن کَرُن, یعنی سُہ پَتہٕ یاد تھاوُن ٹھیٖک پٲٹھۍ. تہٕ پَتہٕ چھِ اَسہِ تَمِچ آسان کَرٕنۍ مَشق یعنی ایٚکزَرسایز, تہٕ اَسہِ چھُ گژھان پوٗرٕ پٲٹھۍ کٕلچ حٲصِل اَتھ پٮ۪ٹھ. تہٕ مےٚ چھُ پوٗرٕ اُمید کہِ ییٚمہِ ساتہٕ أسۍ یِم سارے پرٛاسٮ۪س اَپناوو, یعنی گۄڈنٮ۪تھ کَرو أسۍ پوٗرٕ کَمپرٛہٮ۪نشَن پرٛاسٮ۪س گین, تَمہِ پَتہٕ کَرو أسۍ یہِ حظ یہِ ذہن نِشیٖن کَرنٕچ کوٗشِش یعنی یاد تھاونٕچ کوٗشِش, تہٕ تَمہِ پَتہٕ کَرو أسۍ پرٛٮ۪کٹِس. پرٛٮ۪کٹِس میکس اَ مین پٔرفیکٹ, تہٕ پرٛٮ۪کٹِسٕے کَرِ اَسہِ اَتھ پٮ۪ٹھ سٲنۍ کٕلچ پوٗرٕ پٲٹھۍ اَتھ پٮ۪ٹھ حٲصِل. اوکے, یہِ اوس تھوڑا بہت اَتھ ماڈَل آکزِلیریٖز مُتعلِق. تہٕ اِنشاء اللہ آیِنٛدٕ یِنہٕ وٲلِس دورَس منٛز کَرو أسۍ بیٚیہِ تہِ باقٕے لیکچَر اَتھ رِلیٹِڈ, اِنٛگلِش گرٛیمرَس رِلیٹِڈ اَپلوڈ. تہٕ ہرگاہ تۄہہِ کُنہِ جایَن کینٛہہ مِسکَنسٮ۪پشَن آسہِ باسان یا کُنہِ جایہِ آسہِ نہٕ تۄہہِ اَنڈَرسٹینٛڈ گژھان, تُہۍ ہیٚکِو کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز کوٚمٮ۪نٛٹ لیکھِتھ, تَتھ مُتعلِق أسۍ کَرو بھرپوٗر کوٗشِش سُہ چیٖز ریٚکٹِفاے کَرنٕچ. اوکے, سون مقصدٕے چھُ کہِ أسۍ کَروکھ یِم کَمپٕلٮ۪کٕس گرٛیمٹِکَل اِشوٗ بَناووکھ سِمپٕل تہٕ آسان. تھینٛک یوٗ آل آف یوٗ, ہیو اَ نایِس ڈے.